مشکوک بناونہٕ، صحابہ چھِ یِوان مجروح بناونہٕ، صحابان ہٕنٛدِس ذاتس پٮ۪ٹھ چھُ یِوان کلام کرنہٕ، اور المیہ چھُ یِہے کہِ یُس یہِ کبیرہ گۄناہ چھُ، یہِ چھُنہٕ یِوان گۄناہ سمجھِتھ کرنہٕ، بلکہِ یہِ چھُ یِوان دیٖن سمجھِتھ کرنہٕ۔ اور تِمن صحابہن متعلق، یِمن متعلق علماء کرام فرماوان، تِم صحابہ یِم ناقل الدین چھِ، یِمو اسہِ تام یہِ دیٖن کوٚر نقل، یِمو اسہِ تام واتنو قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ سۄ صحابہن ہٕنٛز جماعت، یِمن رب کائناتن قرآن کریمس اندر لقب دیُت مؤمنون، اور یِمن رب کائنات مومن ونہِ، امہِ کھۄتہٕ بٔڑ ذات کۄس چھِ یُس أسۍ وۄنۍ ونو کہِ نہ حظ، امہِ کھۄتہٕ گوٚژھ کانٛہہ ونُن گۄڈٕ اسہِ صحابن مومن، ادٕ ونو أسۍ۔ اور سۄ چُنیندہ جماعت، اختارہم اللہ لصحبت رسول اللہ صلی اللہ علیہ وسلم۔ سۄ جماعت چھِ یہِ صحابہن ہٕنٛز جماعت، یۄس اختیار کٔر رب العالمینن رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ صحبت خٲطرٕ۔ اور مےٚ کوٚر پٔتمِس جمعہس تہِ اندر تہِ عرض، عظمت الصحابہ کیٛاہ چھُ، یتھ اندر مختلف چیٖز مےٚ عرض کٔرۍ۔ اور انشاءاللہ تعالیٰ بہٕ کرٕ بیٚیہِ اکھ زٕ چیٖز عرض، اور امہِ پتہٕ یِمو أسۍ پننِس موضوعس کُن، سُہ گوٚو عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی رسول صلی اللہ علیہ وسلم و رضی اللہ عنہ۔ فرماوان، من کان منکم مستأنا فلیستأن بمن قد مات۔ ونان، اگر تۄہہِ منٛز کانٛہہ یژھان چھُ اقتدا کرُن، اگر تۄہہِ منٛز یژھان چھُ کانٛہہ پتہٕ پتہٕ پکُن کٲنٛسہِ، پس سُہ پٔکِن صحابہ، یِم تۄہہِ برونٛہہ گُزرے، یِم نہٕ وٕنکیٚن زِندٕ چھِ دُنیاہس اندر، اور پتہٕ دِوان دلیل کیازِ پزِ تۄہہِ صحابن پتہٕ پتہٕ پکُن۔ ونان، وَإِنَّ الْحَيَّ لَا تُؤْمَنُ عَلَيْهِ الْفِتْنَةُ، کیازِ زِندن پتہٕ پتہٕ پکنہٕ کھۄتہٕ چھُ زیادٕ بہتر پکُن پتہٕ پتہٕ صحابۃ الکبار رضی اللہ عنہم، کیازِ تِم ییٚلہِ گُزرے، تِمن چھِ گارنٹی تِم گُزرے دیٖنِ اسلامس پٮ۪ٹھ، تِمن چھِ گارنٹی تِمن گوٚو رۄب رٲضۍ۔ گوٚو اگر تُہۍ تہِ چھِو یژھان رۄب رٲضۍ کرُن، تُہۍ پٔکِو تٔتھۍ جماعتس پتہٕ پتہٕ یِمن رۄب رٲضۍ کوٚر۔ کیازِ زِندس متعلق ہٮ۪کو نہٕ ؤنِتھ کہِ یہِ ما ہیٚکہِ پگاہ فتنس منٛز پٮ۪تھ۔ تُہۍ پٔکِو آز کٲنٛسہِ نیکوکارس پتہٕ پتہٕ، مگر تۄہہِ کیٛاہ پتہ چھِ اُہُنٛد اختتام کیٛاہ آسہِ پگاہ؟ صحابن ہُنٛد اختتام گوٚو ایٖمانس پٮ۪ٹھ۔ اور امہِ پتہٕ فرماوان عبداللہ بن مسعود، اولئک اصحاب محمد، یُس ہسا میون مُراد چھُ، تُہۍ پٔکِو مٔرمٕتٮ۪ن پتہٕ پتہٕ، تِم گٔے اصحاب رسول صلی اللہ علیہ وسلم۔ ورضی اللہ عنہم کانوا ابر الامہ قلوبا واعمقها علما واقلها تکلفا قوم اختارهم اللہ لصحبۃ نبیہ۔ یہِ ہسا گوٚو سُہ قوم، یہِ کوٚر اختیار رب العالمینن رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ صحبت خٲطرٕ۔ اور ییٚلہِ رب العالمینن چُنۍ یِم صحابہ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ صحبت خٲطرٕ، سٲنۍ کیٛاہ مجال چھِ 1450 ؤری پتہٕ أسۍ بیٚہمو صحابن اندر ججمنٹ دِنہٕ؟ ہے، فلٲنۍ صحابیس ٲس فلٲنۍ جایہِ غلطی، نعوذ باللہ۔ فستٲنۍ صحابیس پزِ ہا نہٕ کرُن اتٮ۪ن یِتھ کٔنۍ، کیازِ اتٮ۪ن ٲس بہتریٖن سٹریٹجی یِتھ کٔنۍ۔ یِمن گوٚو رب العالمین رٲضۍ، یِہُنٛد اختتام گوٚو ایٖمانس پٮ۪ٹھ۔ اے مُسلمان، اگر ژٕ چھُکھ یژھان پنُن پان جہنمہٕ نِش بچاوُن، تیٚلہِ مہٕ کر کلام صحابن پٮ۪ٹھ کینٛہہ، تیٚلہِ پکھ پتہٕ پتہٕ صحابن۔ یِہوٚے فرماوان حضرت عبداللہ بن مسعود رضی اللہ تعالی عنہ، و اقامت دینہ، یِمو کوٚر دیٖن قائم، فاعرفوا لهم حقهم وتمسكوا بهم۔ اور فرماوان عبداللہ بن مسعود، بس زان ژےٚ کیٛاہ حقوق چھِ یِمن صحابن ہٕنٛدۍ اور یِمن ہٕنٛز کر اقتدا، یِمنٕے سۭتۍ روٗد، فإنهم كانوا على الهدى المستقيم، کیازِ یِم روٗدی رٕژِ وتہِ پٮ۪ٹھ، یِم روٗدی صراط مستقیم چہِ وتہِ پٮ۪ٹھ، اور امِچ گارنٹی دِژ اللہ تعالیٰ ہن اور محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِہے بشارت دِژ رسول اللہ صلی اللہ علیہ وسلمو تتھ صحیح حدیث مبارکس اندر، یتھ اندر فرمووُکھ، ان بنی اسرائیل تفرقت على 72 ملة وتفرق امتی على 73 ملة كلهم في النار الا ملة واحدة۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، بنو اسرائیلس گٔے 72 فرقہٕ اور میٲنِس امتس گژھن 73 فرقہٕ۔ فرمو، كلهم في النار إلا ملة واحدة، تمام فرقہٕ گژھن جہنمس اندر سوائے اکھ فرقہ۔ من هي يا رسول الله صلی اللہ علیہ وسلم؟ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ کُس حض جماعت چھِ یۄس یِمو 73 جماعتو اندر اکٲے روزِ، یۄس جنتس اندر گژھِ؟ فرمووُکھ، ما أنا عليه۔ اگر یُتُے تہِ ونہِ ہن، سانہِ حساب اوس کٲفی۔ سُہ ہسا گٔے سُہ جماعت یتھ پٮ۪ٹھ بہٕ چھُسو آز، یعنی محمد رسول اللہ۔ گوٚو یہِ چھُ واضح، اتھ ہیٚکہِ نہٕ کانٛہہ جماعت تنقیٖص کٔرِتھ، یہِ کیٛاہ فرمو رسول اللہ صلی اللہ علیہ وسلم، مگر یُتُے فرمووُکھ نہٕ، یُتُے فرمووُکھ نہٕ ما أنا عليه، یتھ پٮ۪ٹھ آز جماعتس پٮ۪ٹھ چھُو رسول اللہ صلی اللہ علیہ وسلم، یتھ منہجس پٮ۪ٹھ آز چھُو رسول اللہ صلی اللہ علیہ وسلم، بلکہ سۭتۍ فرمووُکھ وأصحابي۔ سۄ جماعت یتھ پٮ۪ٹھ آز پانہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم، اور سُہ منہج یتھ پٮ۪ٹھ آز چھُ صحابۃ الکبار رضی اللہ عنہم۔ گوٚو جنتس گژھنٕچ وتھ چھِ اکٲے، سُہ گوٚو یہِ صحابن ہٕنٛز وتھ رٔٹۍ لازم۔ اور وۄنۍ ؤنِو تُہی، یِم صحابنٕے تنقیٖص کرن، یِم صحابنٕے پٮ۪ٹھ کلام کرن، یِم صحابنٕے ہٕنٛز ذات مجروح بناین، یِم صحابنٕے ہٕنٛز ذات مشکوک بناین، سُہ کیٛاہ توقع تھایہِ کہِ بہٕ چھُس جہنم نِش بٔچِتھ حض، بہٕ چھُس جنتُک ٹھیکے دار؟ بلکہ علماء کرام چھِ فرماوان سانیو اسلافو اندر، ونان ییٚمۍ صحابن بُرٕ بل ووٚن، فاعلم أنه زنديق، زٲنۍزیو سُہ چھُ زندیق۔ اور زندیق چھُ اَسہِ وۄنۍ عام اصطلاحس اندر، کٲشرِس اصطلاحس اندر واریاہ بوٚڑ مسلہٕ سمجھمُت، مگر حقیقی طور سمجھزیو دینِ اسلام کٔمِس چھُ ونان زندیق۔ زندیق گوٚو بے دیٖن، ییٚمِس نہٕ دیٖن آسہِ، یعنی یُس دیٖنہٕ بغٲر نفر آسہِ، سُہ کتھ لگہِ؟ ونان ییٚمۍ صحابن ہٕنٛدِس عظمتس پٮ۪ٹھ کلام کوٚر، یہِ ہیٚکہِ نہٕ کُنہِ دیٖنس پٮ۪ٹھ ٲسِتھ۔ یہِ چھُ دیٖن نِش خارج، یہِ چھُ ملت نِش خارج۔ کیازِ سٲنۍ کیٛاہ حیثیت تٔمِس شخصس متعلق کلام کرُن ییٚمِس رۄب گوٚو رٲضۍ؟ اور یِتھے کٔنۍ فرماوان انس ابن مالک رضی اللہ تعالی عنہ، قال جاء رجل إلى رسول الله صلى الله عليه وسلم فقال يا رسول الله صلى الله عليه وسلم متى الساعة؟ قال وما أعددت لها؟ اکھ شخص آو صحابو اندر اور امہِ پتہٕ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، قیامت کر حض یِیہِ؟ کیازِ صحابہن ٲس صرف آسان آخرتٕچ فکر۔ تِم ٲسۍ ونان، in one way or the other way بچاو أسۍ گۄنہو نِش، أسۍ گژھو تقوہس کُن زیادٕ زیادٕ، کیازِ قیامت چھےٚ یِنہٕ واجیٚنۍ، مرُن چھُ، ٲخٕر کیٛاہ کرو؟ توے ٲسۍ یِم سوال تہِ یِمے کران، یا رسول، قیامت کر حض یِیہِ؟ رسول اللہ صلی اللہ علیہ وسلم دِتُکھ جواب یورٕ، ژےٚ کیٛاہ تیٲری چھے امہِ قیامت خٲطرٕ کٔرمٕژ؟ اور أمۍ دیُت جواب أمۍ صحابین، حب الله ورسوله۔ فرمونس، تواضع اوس نا صحابن، تِم ٲسۍ ونان أسی چھِ، تِم ٲسۍ ونان بہٕ حض چھُس فلٲنۍ تہٕ فلٲنۍ عبادت کران۔ ووٚننس، نہ حض کِہیٖنۍ نہٕ یا رسول اللہ، صرف یُتُے مےٚ چھُ محبت اللہ تعالیٰ ہس سۭتۍ اور محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ مےٚ عبادت۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، قال فإنك مع من أحببت۔ فرمونس، تیٚلہِ زان اکھ عظیٖم اصوٗل، سُے شخص آسہِ تٔمسٕے سۭتۍ ییٚمِس سۭتۍ یہِ محبت آسہِ کران۔ گوٚو، یُس شخص دُنیاہس اندر آز آسہِ دعویٰ کران، بہٕ چھُس مُسلمان، محبت آسٮ۪س بالی وُڈ اور ہالی وُڈ سیلیبرٹیزن سۭتۍ، تٔمِس چھُ پانہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، تمام تِم اشخاص تِمنٕے سۭتۍ یِمن سۭتۍ یِمن محبت آسہِ۔ گوٚو، یُس بے دیٖنن سۭتۍ محبت آسہِ تھاوان، یہِ سمجھن، یہِ آسہِ پگاہ تٔتۍ۔ اور توے دیُت عظیٖم اصوٗل ییٚتہِ رسول اللہ صلی اللہ علیہ وسلمو۔ فرمونس، اگر ژےٚ اللہ تعالیٰ ہس اور رسول اللہ صلی اللہ علیہ وسلم سۭتۍ محبت چھی، تیٚلہِ زان ژٕ چھُکھ تِمنٕے سۭتۍ۔ اور امہِ پتہٕ فرمو، قال انس، انس رضی اللہ تعالیٰ عنہ فرماوان، فرحنا بعد الاسلام فرحا اشد من قول النبي صلى الله عليه وسلم فإنك مع من أحببت۔ قال أنس رضي الله عنه، فأما أحب الله ورسوله وأبا بكر وعمر فأرجو أن أكون معهم وإن لم أعمل بأعمالهم۔ چونکہ انس رضی اللہ تعالیٰ عنہ چھُ ییٚمہِ حدیثُک راوی، ونان ییٚلہِ أمۍ شخصن سوال کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، قیامت کر یی؟ رسول اللہ صلی اللہ علیہ وسلم فرموس، ژےٚ کیٛاہ چھے تَمہِ خٲطرٕ تیٲری کٔرمٕژ؟ دوٚپنس، تیٲری حض چھِ یِہوٚے، مےٚ چھُ اللہ تعالیٰ ہس اور رسول اللہ صلی اللہ علیہ وسلم سۭتۍ محبت۔ فرمونس، تیٚلہِ زان ژٕ چھُکھ تِمنٕے سۭتۍ۔ گوٚو یہِ چھےٚ بشارت أمِس مُسلمانس۔ ونان انس رضی اللہ تعالیٰ عنہ، یہِ سوال بوٗزِتھ چھَنہٕ مےٚ زٕہٕنۍ تیٖژاہ خوشی گٔمٕژ، ییٖژاہ مےٚ اَمہِ دۄہ خوشی گٔے۔ پتہٕ دِوان جواب، دپان، کیازِ مےٚ تہِ چھُ محبت اللہ تعالیٰ سُنٛد اور محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو یِہنٛدِ خٲطرٕ تہِ بنیو نا یِہے اصوٗل کہِ یہِ تہِ آسہِ تِمنٕے سۭتۍ حضرت انس رضی اللہ تعالیٰ عنہ۔ مگر سۭتۍ کران یُس سون موضوع شاہد چھُ بیان، ونان، اور مےٚ ہسا چھُ محبت رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن اصحابن سۭتۍ۔ یتھ اندر ناو دِوان ابو بکر و عمر رضی اللہ عنہما۔ گوٚو توٚر فکرِ کہِ أکِس مُسلمان سُنٛد ایٖمانُک حصہٕ چھُ یِہے، أمِس گوٚژھ اللہ تعالیٰ سۭتۍ محبت آسُن، أمِس گوٚژھ محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ محبت آسُن، اور أمِس چھَنہٕ کٕہٕنۍ گُنجٲیِش اَمہِ پتہٕ یتھ چیٖزس کہِ أمِس گوٚژھ محبت آسُن اصحاب رسول صلی اللہ علیہ وسلم۔ یِہے کران بیان، ونان کیازِ؟ فَأَرْجُو أَنْ أَكُونَ مَعَهُمْ، بہٕ ہسا چھُس اُمید تھاوان بہٕ آسہٕ یِمنٕے سۭتۍ پگاہ، صحابن سۭتۍ۔ اور پانہٕ تہِ ٲسۍ نہٕ صحابی حضرت انس رضی اللہ تعالیٰ، وَإِنْ لَمْ أَعْمَلْ بِأَعْمَالِهِمْ، اگرچہ مےٚ یِمن باقین اصحابن نِش اعمال چھنہٕ، اگرچہ مےٚ یِہنٛدِ کھۄتہٕ کم عملہٕ چھِ، مگر مےٚ چھِ اُمید مےٚ تُلہِ اللہ تعالیٰ یِمنٕے سۭتۍ۔ گوٚو یہِ گوٚو صحابی سُنٛد منہج صحابیس۔ نتہٕ گوٚو صحابی ونُن باقین لوٗکن، کٔرِو میٲنۍ اقتدا۔ ونان، بہٕ چھُس پانہٕ کران بڑٮ۪ن صحابن ہٕنٛز اقتدا اور پتہٕ چھُس اُمید تھاوان کہِ مےٚ تُلہِ رب العالمین یِمنٕے سۭتۍ۔ اور از ہیٚکیٛاہ وۄنۍ غیر صحابی 1450 ؤری پتہٕ ؤنِتھ، ہے نہ حظ، فلٲنۍ صحابیس ٲسٕے فلٲنۍ جایہِ غلطی، نعوذ باللہ۔ سٲنۍ کیٛاہ مجال چھِ أسۍ کرو کلام کٲنٛسہِ صحابیس متعلق؟ اور یہِ چھِ أسۍ پنٕنۍ جہنمٕچ وتھ نعوذ باللہ آسان بناوان۔ اور یِہوٚے چھُ مےٚ عرض کرُن تۄہہِ برونٛٹھ کنہِ از یتھ جمعہ کِس عظیٖم خطبس اندر۔ اکھ گوٚو اجمٲلی صحابن ہٕنٛز عظمت کیٛاہ چھےٚ، صحابہن کُس قدر و منزلت دِژ رب العالمینن، اور خصوٗصی طور یُس بہٕ تۄہہِ برونٛہہ کنہِ وٕچھو کۭژاہن مۄکلہِ از تٔمِس صحابیس متعلق یِہُنٛد ذات یتھ ماہِ محرمس اندر خصوٗصی طور مشکوک اور مجروح چھُ یِوان بناونہٕ۔ اور دفاع صحابہ چھُ سون حق۔ ییٚلہِ صحابن پٮ۪ٹھ کلام یی کرنہٕ، صحابن پٮ۪ٹھ اونٛگُج یی تُلنہٕ، رسول اللہ صلی اللہ علیہ وسلم فرمو، من رأى منكم منكرا فليغيره بيده فإن لم يستطع فبلسانه فإن لم يستطع فبقلبه۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، یُس تہِ تۄہہِ منٛز کانٛہہ مُنکر چیٖز وٕچھِ، پتہٕ سُہ رُکٲیِن سُہ اتھٕ سۭتۍ۔ اگر نہٕ اتھٕ سۭتۍ استطاعت رُکاونس چھس کینٛہہ، اگر پتہ لگٮ۪س میون اتھٕ تُلنہٕ سۭتۍ گژھن اختلاف زیادٕ، تیٚلہِ رُکٲیِن زبانہِ سۭتۍ۔ اگر نہٕ زبانہِ سۭتۍ تہِ ہیوٚکُن رُکٲیِتھ، چھس نہٕ استطاعت ییٖژاہ، تیٚلہِ تھٲیِن دِلہٕ سۭتۍ امیُک بغض۔ اگر نہٕ یہِ تہِ چھُس، یہِ چھُ تیٚلہِ ساروی کھۄتہٕ کمزور ایمان۔ گوٚو ییٚمہِ ساتہٕ تُہۍ وٕچھان چھِو ییٚتھۍ ہفتس اندر حضرت معاویہ رضی اللہ تعالی عنہ، تِہنٛدِس نسبس پٮ۪ٹھ آو کلام کرنہٕ، نعوذ باللہ۔ تۄہہِ وٕچھوٕ سُہ اکھ اہل تشیع اندر نفر، ییٚمۍ ووٚن کہِ حضرت معاویہ رضی اللہ تعالی عنہ ہسا اوس نعوذ باللہ ثم نعوذ باللہ شیطٲنی نسلہٕ اندر۔ شیطٲنی نسبہٕ اندر ٲسۍ تِم نعوذ باللہ، اور تِمن چھنہٕ یہِ پتہ کہِ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد یُس نسل اوس، سُے نسل اوس حضرت معاویہ رضی اللہ تعالی عنہ۔ اگر تُہۍ زانان ٲسِو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن ہُنٛد ناو کیٛاہ اوس؟ محمد ابن عبداللہ ابن عبد المطلب ابن ہاشم ابن عبد مناف۔ گوٚو رسول اللہ صلی اللہ علیہ وسلم ہُنٛد جد یُس اوس اکھ، سُہ اوس عبد مناف۔ وۄنۍ ییٚلہِ وٕچھو حضرت معاویہ ابن ابی سفیان رضی اللہ عنہما، یِہُنٛد نسل کیٛاہ اوس، یعنی یِہُنٛد خاندان کیٛاہ اوس؟ سُہ اوس معاویہ ابن ابی سفیان ابن حرب ابن امیہ ابن عبد شمس ابن عبد مناف۔ گوٚو یُس عبد مناف جد اوس رسول اللہ صلی اللہ علیہ وسلم، سُے جد اوس حضرت معاویہ رضی اللہ تعالی عنہ۔ گوٚو ییٚمۍ معاویہ رضی اللہ تعالی عنہ سٕنٛدِس نسلس ووٚن نعوذ باللہ شیطٲنی نسل، سُہ کیٛاہ چھُ ونان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس نسبس؟ سُہ کیٛاہ چھُ ونان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خاندانس؟ گوٚو ییٚلہِ نہٕ اتھ وَنہِ مُسلمان کہِ یہِ نسا چھُنہٕ مُنکر، اتھ پٮ۪ٹھ کرٕ نہٕ بہٕ کلام، تیٚلہِ کتھ پٮ۪ٹھ کرِ مُسلمان کلام؟ گوٚو سٲنۍ ضروٗرت چھےٚ، یہِ جمعہ چھُ تقاضہٕ کران اسہِ خٲطرٕ یِہے کہِ کم سے کم ہیٚچھو أسۍ أمِس صحابی رسول صلی اللہ علیہ وسلم سٕنٛز سیرت کیٛاہ ٲس، تِہنٛز عظمت کیٛاہ ٲس، یِمن پٮ۪ٹھ کلام چھُ یِوان یتھ ماہِ محرمس اندر اکثر کران۔ اور بہٕ کرٕ بیان ییٚمے چیٖز سۭتۍ، امام ابن کثیر رحمہ اللہ چھِ کران بیان البدایۃ والنہایہ ہس اندر بہترین یعنی تعریف، انٹروڈکشن حضرت معاویہ رضی اللہ تعالیٰ سٕنٛدِس بارس اندر۔ یعنی اگر أسۍ بنیٲدی پٮ۪ٹھ چھِ یژھان زانُن کہ حضرت معاویہ رضی اللہ تعالیٰ عنہ کم ٲسۍ، تِہنٛز بنیٲدی انٹروڈکشن چھُ اَسہِ اصل دِوان حضرت امام ابن کثیر رحمہ اللہ، یِمو تفسیر ابن کثیر چھُ لیوٗکھمُت۔ البدایہ والنہایہ اندر ونان، قال امام ابن کثیر رحمہ اللہ تعالی، معاویہ ابن ابی سفیان صخر رضی اللہ تعالی عنہ خال المؤمنین وکاتب وحی رسول رب العالمین۔ فرماوان، یعنی امام ابن کثیر ونان، گۄڈنیُکُے چیٖز زٲنۍزیو تُہۍ امام معاویہ رضی اللہ تعالی عنہ متعلق کہ تِم چھِ خال المؤمنین۔ خال، یہِ گژھن سٲری مسلمان زانٕنۍ، اہل سنہ۔ فرماوان خال المؤمنین گوٚو مومنونن ہُنٛد مام۔ کیازِ یِمن یۄس بیٚنہِ ٲس حضرت ام حبیبہ رضی اللہ تعالی عنہا، سۄ ٲس زوجاتو اندر اکھ زوجہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو ییٚلہِ امہات المؤمنین گٔے سانہِ ماجہِ، تِہُنٛد بوے کیٛاہ واتہِ مومنن؟ سُہ گوٚو مام۔ توے چھُ یِمن گۄڈنیُک اعزاز دین اسلامس اندر حضرت معاویہ رضی اللہ تعالیٰ عنہ، یِہُنٛد اعزاز چھُ گۄڈنیُک خال المؤمنین، یِم ہسا چھِ مومنینن ہٕنٛدۍ مام۔ کیازِ یِہٕنٛز بیٚنہِ ٲس نکاحس اندر محمد رسول اللہ، یِمنٕے پٮ۪ٹھ چھُ کلام یِوان کرنہٕ۔ وکاتب الوحی، اور یہِ چھُ سُہ صحابی، ییٚمہِ ساتہٕ یِمو فتح مکہ کِس موقعس پٮ۪ٹھ اسلام قبول کوٚر، امہِ پتہٕ ییٚمہِ بڑِ اعزاز سۭتۍ یِم رسول اللہ صلی اللہ علیہ وسلم نوٲزۍ، سُہ آو، یِمن آو وحیِچ کتابتُک حکم دِنہٕ۔ یۄس وحی نازل ٲس گژھان، وحی جلی یا وحی خفی، یعنی قرآن یا سنہ، امِچ کتابت ٲسۍ کران حضرت معاویہ رضی اللہ تعالی عنہ۔ گوٚو کیٛاہ، نعوذ باللہ، اگر نہٕ بے اعتبار اگر آسہِ ہا، نعوذ باللہ، حضرت معاویہ رضی اللہ تعالیٰ عنہ، یہِ اعزاز دی ہا نا وحی لیکھنُک رسول اللہ صلی اللہ علیہ وسلم حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ اگرچہ ونہٕ وۄنۍ ہے نہ حض، رسول اللہ صلی اللہ علیہ وسلم اوس نہٕ علم غیب کِہیٖنۍ، رب العالمین سٕنٛز وحی، رب العالمین کرِ ہا نا وحی نٲزِل تیٚلہِ رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ، یا رسول اللہ کٔمِس چھِو دِوان؟ أمِس پٮ۪ٹھ حض چھِ کلام کران لوٗکھ۔ اگرچہ صحابہ ٲسۍ نہٕ کلام کران حضرت معاویہ رضی اللہ تعالیٰ، یِم چھِ پتہٕ أزِکۍ چھِو تُہۍ وٕچھان تَمہِ پتہٕ یِم سو کالڈ انٹلیکچُولز پننِس پانس منٛز، تِموٕے لٲگۍ کلام کرنہِ حضرت معاویہ رضی اللہ تعالیٰ۔ گوٚو دوٚیِم اعزاز، گۄڈنیُک خال المومنین، مومنینن ہُنٛد مام۔ دوٚیِم، یِمن آو یہِ اعزاز دِنہٕ کہِ یِمن آیہِ وحیِچ کتابتُک حکم دِنہٕ۔ یُس أسۍ آز چھِ ونان قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم، یہِ کرنو محفوظ رسول اللہ صلی اللہ علیہ وسلم حضرت معاویہ رضی اللہ تعالیٰ سٕنٛدِ قلمس۔ اے معاویہ، تُہۍ چھِو زانان علم، لیکھِو قرآن حدیثٕچ وحی یہِ نازل گژھان چھِ۔ گوٚو یہِ چھُنہٕ عام منصبا کینٛہہ، دَپو وَلہٕ سہلٕے چھُ، یُس لیکھِ تہٕ سُہ۔ یہِ چھُ ستو آسمانو پٮ۪ٹھ وحی گژھان نازل رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ امہِ پتہٕ فرماوان، اسلم عام الفتح وروي عنه انه قال اسلمت يوم القضية ولكن كتمت اسلامي من ابي۔ ونان حضرت معاویہ رضی اللہ تعالیٰ عنہ، ونان یِمو ہسا، یہِ حض یہِ ابن کثیر رحمہ اللہ، ونان یِمو کوٚر اسلام قبول فتح مکہ کِس موقعس پٮ۪ٹھ، یعنی 8 ہجری اندر ییٚمہِ ساتہٕ فتح مکہ گوٚو، مگر ونان امہِ برونٛٹھٕے ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم صلح حدیبیہ گوٚو، ییٚلہِ نہٕ عمرہ آو دِنہٕ کرنہٕ کِہیٖنۍ 6 ہجری اندر، ییٚلہِ پتہٕ بیٚیہِ ؤری رسول اللہ صلی اللہ علیہ وسلم عمرہ کوٚر، معاویہ رضی اللہ تعالیٰ عنہ ونان، دپان تمے دۄہ چھِ مےٚ دِلس منٛز تصدیق کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ونان مٲلۍ سٕنٛدِ ہٲبتہٕ اوسُس نہٕ بہٕ 8 ہجری تام یہِ اسلام دِلہٕ اندر ظٲہِر کران۔ مےٚ اوس دِلس اندرٕے تھٲومٕژ، یعنی تصدیق کٔرِتھ اللہ تعالیٰ ہس اور رسول اللہ، یعنی مسلمان ٲسۍ بنٲومٕتۍ، مگر ظٲہِر اوسُکھ نہٕ وُنہِ اسلام کوٚرمُت کِہیٖنۍ۔ ونان تتھ چھُ وجہ من ابی، مےٚ ہسا اوس مول ابو سفیان، تِمو تہِ اوس نہٕ وُنہِ اسلام کوٚرمُت قبول کینٛہہ۔ ثم علم بذلك فقال لي هذا اخوك وهو خير منك على دين قومه۔ ونان یُتھُے پتہٕ میٲنِس مٲلِس یہِ پتہ لٔج کہِ حضرت معاویہ رضی اللہ تعالیٰ عنہ، یعنی میٲنۍ فرزندن چھُ اسلام قبول کوٚرمُت، أمِس چھُ دِلس اندر اسلام ژامُت، أمۍ ووٚن مےٚ، دوٚپُن، اے معاویہ، چانہِ کھۄتہٕ بہتر چھُ چون بوے، یُس پننٮ۪ن آبا و اجدادن ہٕنٛدِس دیٖنس پٮ۪ٹھ چھُ، یعنی یُس کٲفرٕے چھُ۔ گوٚو أمِس اوس، یعنی یتھ أسۍ ونان چھِ خوف مٲلۍ سُنٛد، بٲے سُنٛد، توے اوس نہٕ یہِ ظٲہِر کران اسلام یہِ چھےٚ فضیلت حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ مول تہِ اوس خلاف، بوے تہِ اوس خلاف، مگر توتہِ تہِ کوٚر اسلام قبول حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ ونان، امہِ پتہٕ فرماوان ابن کثیر رحمہ اللہ، ونان، فقلت له لم آل نفسي جهدا۔ قال معاوية: ولقد دخل على رسول الله صلى الله عليه وسلم مكة في عمرة القضاء وإني لمصدق به۔ ونان، یُتھُے مےٚ مٲلۍ ووٚن امہِ پتہٕ، چانہِ کھۄتہٕ چھُ چونُے بوے بہتر کہِ یہِ چھُ کٲفرٕے، یہِ بنیو نہٕ مسلمان۔ ونان، مےٚ ووٚن پننِس مٲلِس دو ٹوک الفاظن اندر، دوٚپمس، اے میانہِ باب ابا صٲبہٕ، مےٚ ترٲو نہٕ کانٛہہ کسر باقٕے گۄڈٕ سونٛچنس اندر۔ یعنی مےٚ کوٚر نہٕ یِتھَے کٔنۍ اسلام قبول کینٛہہ، مےٚ سوٗنٛچ اتھ پٮ۪ٹھ کہِ دینِ اسلام چھُ حقُک دیٖن، حقُک پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، أمِس گوٚو مول تہِ خلاف، مگر توتہِ تہِ کوٚرُن اسلام قبول۔ اور پتہٕ کوٚرُن بیان، ووٚننس، نہ، مےٚ کوٚرُے نہٕ أزۍ اسلام قبول، مےٚ اوسُے اکھ ؤری، زٕ ؤری برونٛٹھ اصلی اسلام قبول کوٚرمُت، مگر بہٕ اوسُے کھوژان ظٲہِر کرنس۔ وۄنۍ گوٚو فتح مکہ، وۄنۍ کھوژ نہٕ بہٕ کٲنٛسہِ۔ وۄنۍ چھُ عموٗمی ظٲہری طور کران حضرت معاویہ رضی اللہ تعالیٰ اسلام قبول۔ ثم لما دخل عام الفتح اظہرت اسلامی فجئته فرحب بی وكتبت بین یدیہ۔ ونان، یُتھُے پتہٕ یعنی فتح مکہ کِس موقعس پٮ۪ٹھ مےٚ اسلام قبول کوٚر، مرحبا کوٚر مےٚ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمِس مرحبا کرِ رسول اللہ صلی اللہ علیہ وسلم اسلام اننس پٮ۪ٹھ انڈیویجولی، انفرادی، أمِس صحابیس کۭژاہ عظمت آسہِ۔ ونان، امہِ پتہٕ یُس مےٚ امیجیٹ پوسٹ آو دِنہٕ، سُہ آو یِہے پوسٹ دِنہٕ کہِ اے معاویہ، ژٕ لیکھ وحی أزکہِ پٮ۪ٹھ یۄس نازل چھِ گژھان رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، یہِ گوٚو بہتریٖن انٹروڈکشن یُس امام ابن کثیر چھُ دِوان رحمہ اللہ البدایہ والنہایہ کتابہِ اندر۔ اور دوٚیِم چیٖز یُس اَسہِ وٕچھُن چھُ، حضرت معاویہ رضی اللہ تعالیٰ عنہ، تِم کرن پانے بیان، ونان حضرت معاویہ رضی اللہ تعالیٰ عنہ، ونان، ییٚمہِ ساتہٕ نہٕ مےٚ اسلام تہِ اوس وُنہِ قبول کوٚرمُت، اہن حض، صحابہ ما ٲسۍ گۄڈے سٲری مسلمان؟ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم وحی آیہِ، پتہٕ بنیو گۄڈٕ ابو بکر صدیق، امہِ پتہٕ بنے خدیجہ رضی اللہ تعالیٰ عنہا، امہِ پتہٕ بنیو یہِ حض یہِ علی رضی اللہ تعالیٰ عنہ۔ گوٚو یِتھے کٔنۍ گۄڈے ٲسۍ نہٕ معاویہ رضی اللہ تعالیٰ عنہ تہِ مسلمان، مگر ونان مسلمان بننہٕ برونٛٹھ تہِ اوس نہٕ مےٚ زانٛہہ نعوذ باللہ کانٛہہ بُرٕ راے وۄتھان رسول اللہ صلی اللہ علیہ وسلم متعلق۔ زانٛہہ چھُس نہٕ بہٕ تِمن خلاف کھڑا گوٚمُت کُنہِ جایہِ۔ یِتھ کٔنۍ حض آز تہِ کانٛہہ آسان، اگرچہِ تٔمِس اہل توحیٖدن سۭتۍ چھُنہٕ آسان یہِ حض یہِ موافقت کینٛہہ، مگر توتہِ تہِ آسان تٔمِس دِل گوٲہی دِوان کہِ یِم چھا صحیح۔ یی ونان حضرت معاویہ رضی اللہ تعالیٰ، ونان، بہٕ اوسُس نہٕ مسلمان، مگر توتہِ تہِ چھُم نہٕ کفر کِس، ییٚمہِ ساتہٕ کفرس پٮ۪ٹھ تہِ اوسُس، تمہِ ساتہٕ تہِ چھُس نہٕ خلاف گوٚمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، یہِ چھےٚ فضیلت یِوان بیان کرنہٕ وٕنکیٚن، کیازِ تُہۍ وٕچھِو واریاہ اشخاص یِمو اسلام پتہٕ قبول کوٚر، گۄڈٕ اوسُکھ نۄقصان واتنومُت دیٖنِ اسلامس، پتہٕ بخشُکھ اللہ تعالیٰ ہن۔ مگر یہِ صحابی ییٚمۍ نہٕ کفرس منٛز تہِ کانٛہہ نۄقصان اوس دیٖنِ اسلامس واتنومُت، اور أمۍ سٕے پٮ۪ٹھ چھُ کلام یِوان کرنہٕ۔ اور ترٛیٚیِم فضیلت یُس علماء کرام کران بیان، صحیح سنن یہِ حض تہٕ ترمذی اندر علماء کرام اتھ سندس صحیح ونان، عن عبد الرحمن ابن ابی امیرہ رضی اللہ تعالی عنہ وکان من اصحاب رسول اللہ صلی اللہ علیہ وسلم۔ عبد الرحمن بن ابو امیرہ رضی اللہ تعالی یُس صحابو اندر اوس، یہِ کران بیان، ونان، مےٚ ہسا بوٗز فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ بوٗزُم؟ اللہم اجعلہ ہادیا مہدیا واہد بہ۔ جوامع الکلم اوس آمُت کرنہٕ عطا رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو کوٗتاہ مختصر دعا چھُ کران اور پتہٕ وٕچھِو تَمیُک کوٗتاہ بہتریٖن نتیٖجہٕ درٛاو اَمہِ دُعہُک حضرت معاویہ رضی اللہ تعالیٰ عنہ سٕنٛدِ خٲطرٕ۔ دعا کران، اے اللہ، حضرت معاویہ رضی اللہ تعالیٰ سٕنٛدِ ذٔریعہٕ دِ باقین ہدایت۔ گوٚو یہِ بناوُن تیُتھ پانہٕ شخص، أمۍ سٕے یوت نہٕ کینٛہہ، أہنٛدِ سۭتۍ گوٚژھ باقین تہِ ہدایت گژھُن، ہادیا مہدیا۔ اور بیٚیہِ چھُ واضح، ییٚلہِ باقین ہدایت دی ہا حضرت معاویہ، یعنی ہدایتٕچ وتہِ کُن انُکھ، یعنی أہنٛدِ ذٔریعہٕ لوٗکھ، اے اللہ، یہِ چھُ دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ و مہدیا، بیٚیہِ بناوُن پانہٕ تہِ بہتریٖن ہدایت یافتہ، ییٚمیُک أسۍ دعا چھِ آسان دۄہس منٛز کم سے کم 17 لٹہِ کران، اہدنا الصراط المستقیم۔ تمیُک دعا کوٚر جوامع الکلم رسول اللہ صلی اللہ علیہ وسلمو خصوصی حضرت معاویہ رضی اللہ تعالیٰ۔ اور ترٛیٚیِم دعا، واہدِ بِہِ، اے اللہ، أہنٛدِ ذٔریعہٕ واتناو فٲیدٕ باقین مسلمانن، تِم تہِ گٔژھۍ دینِ اسلامس کُن۔ اور امہِ پتہٕ چھِ علماء کرام ونان، یُس یہِ دعا آو نا کرنہٕ حضرت معاویہ رضی اللہ تعالیٰ عنہ، ونان امہِ پتہٕ یُتھُے یِمن ہٕنٛز حکوٗمت آیہِ، خلفاء راشدونن اندر تہِ اور تِمو پتہٕ تہِ، أڑِس دُنیاہس پٮ۪ٹھ چھِ یِمو کٔرمٕژ حکوٗمت، حضرت عمر رضی اللہ تعالیٰ سٕنٛدِس دورس منٛز تہِ، حضرت عثمان رضی اللہ تعالیٰ سٕنٛدِس دورس منٛز تہِ، ونان اکھ شکایت چھُنہٕ ہٮ۪کان کٔرِتھ حضرت معاویہ رضی اللہ تعالیٰ سٕنٛدِس حکوٗمتس متعلق کانٛہہ شخص دُنیہکِس کُنہِ تہِ کوٗنس اندر، کیازِ تِمن اوس دعا کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، رۄبا، یِہنٛدِ ذٔریعہٕ دیٖزِ باقین ہدایت۔ یِم سٹریٹجیز اپنایہِ پتہٕ تِمو پننِس حکوٗمتس اندر، یِمن متعلق چھُنہٕ ہٮ۪کان کانٛہہ کلام کٔرِتھ۔ اور تُہۍ چھِو زانان یہِ کہِ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ، یُس پانہٕ فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ دیٖن اپناونس اندر چھُو ساروی کھۄتہٕ اشد حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ اشد مراد گوٚو نان کمپرومائزنگ، یعنی عمر رضی اللہ تعالیٰ عنہ یوت اوس سُہ صحابی یُس نہٕ أکِس ذرس برابر تہِ دیٖنس منٛز کمپرومائز اوس کران۔ اگر معموٗلی عمر رضی اللہ تعالیٰ عنہس باسیا کُنہِ جایہِ چھِ کانٛہہ پرابلم، یہِ اوس نہٕ پراران سۄ پرابلم مٹاونس اندر، یہِ اوس فی الفور سۄ پرابلم مٹاوان۔ واریاہ گورنر کٔرۍ معزوٗل، یعنی پننیو سیٖٹو پٮ۪ٹھ عمر رضی اللہ تعالیٰ عنہ پننِس دورِ حکوٗمتس اندر، سوائے حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ بلکہ أکِس علاقس منٛز اوس اکھ صحابی، تتہِ کیو لوٗکو ووٚن، أمِس نہ حض چھُنہٕ تگان حکوٗمت پکناوٕنۍ۔ عمر رضی اللہ تعالیٰ عنہ پرٛژھُے نہٕ أمِس شخصس، یِم کیٛاہ ونان ژےٚ مُتعلق۔ أمۍ ووٚن، اگر نہٕ فٲیدٕ چھُ واتان، بدل تھاوون۔ جلدی ووٚن، تٔمۍ کھوٚرُن بدل۔ مگر اکھ تاریخی روایت میلوٕ نہٕ تۄہہِ کہِ معاویہ رضی اللہ تعالیٰ اوس عمر رضی اللہ تعالیٰ سٕنٛدِس دورِ حکوٗمتس اندر گورنر۔ اکھ روایت میلوٕ نہٕ تۄہہِ کہِ کٲنٛسہِ کیٛاہ کٔر شکایت، اے عمر، معاویہ رضی اللہ تعالیٰ عنہ نہ حض چھِ پنٕنۍ حقوٗق کران رب العالمین سٕنٛدۍ اور لوٗکن ہٕنٛدۍ حقوٗق برابر، بلکہ أکِس پوسٹس پٮ۪ٹھ وول عمر رضی اللہ تعالیٰ عنہ اکھ صحابی، توٚتن کھولُن حضرت معاویہ رضی اللہ تعالیٰ۔ اور پتہٕ ٲسۍ صحابہ یہِ علت دِوان، ونان ٲسۍ، أمِس چھُ دعا کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو، رۄبا، أہنٛدِ ذٔریعہٕ دیٖزِ باقین ہدایت۔ أمِس ٲس نہٕ گژھان سٹریٹجی اندر کانٛہہ غلطی۔ اکھ گوٚو بشری تقاضہٕ، سُہ گوٚو الگ، مگر أسۍ چھِ ونان کہِ أہنٛدِ سۭتۍ کوٗتاہ فٲیدٕ آو دیٖنِ اسلامس، اور وٕنکیٚن چھِ یِہے ذات یِوان مجروح بناونہٕ، وٕنکیٚن چھِ یِمنٕے پٮ۪ٹھ یِوان کلام کرنہٕ۔ اور یِتھے کٔنۍ وٕچھِو تُہۍ فضیلتس اندر، عن عرباض ابن ساریہ السلمی رضی اللہ تعالی عنہ قال سمعت رسول الله صلى الله عليه وسلم يقول: اللهم علم معاوية الكتاب والحساب وقه العذاب۔ یہِ چھُ امام احمد یہِ حدیث مبارک انان، یعنی الاحادیث الصحیحہ للالبانی، امام البانی تہِ چھُ اتھ صحیح ونان۔ بوٗزِو کیٛاہ چھُ حدیث مبارک۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، اللهم علم معاوية الكتاب والحساب وقه العذاب۔ اے رۄبا، معاویہ رضی اللہ تعالیٰ ہیٚچھناوُن حساب تہٕ کتاب اور بیٚیہِ بچاوُن جہنم کہِ عذاب نِش۔ تَلہٕ حض ییٚمِس دعا کوٚر رسول اللہ صلی اللہ علیہ وسلم، رۄبا یہِ صحابی بچاوُن جہنم کہِ عذاب نِش۔ وٕنکیٚن کُس شخص ونان أمِس حض ٲس فلٲنۍ جایہِ غلطی، اللہ تعالیٰ ہٕے زانان بخشہِ سا کِنہٕ نہ۔ ییٚمِس رۄبن ووٚن، یہِ ہسا چھِ مومنوٗنن ہٕنٛز جماعت۔ اور جنگِ حنینس اندر وٕچھِو تُہۍ، ییٚلہِ رب العالمینن ووٚن جنگِ حنینس متعلق، فرمووُن، ثم انزل الله سكينته على رسوله وعلى المؤمنين۔ ییٚلہِ جنگِ حنینس اندر مومنون ٲسۍ، گۄڈٕ گوٚو یِمن مٲدان تنگ، گۄڈٕ پوشے نہٕ یِم کفارن۔ پتہٕ ونان رب العالمین سورہ توبہ، وٕچھِو آیت نمبر 26، ونان چھُکھ رب العالمین، یا رسول اللہ صلی اللہ علیہ وسلم، پتہٕ حض دِژوٕ تۄہہِ رۄبن تسکیٖن آسمان پٮ۪ٹھ۔ رۄبن دِژوٕ تۄہہِ تسلی کٔمِس پٮ۪ٹھ؟ علی رسولی، پننِس رسول صلی اللہ علیہ وسلم، وعلی المؤمنین، بیٚیہِ مومنوٗنن پٮ۪ٹھ۔ تَلہٕ حض یِمن مومنوٗنن اندر کوٚڑ رب العالمینن معاویہ رضی اللہ تعالیٰ عنہ الگ۔ یۄس جماعت ٲس تمہِ ساتہٕ مومنون اتھ جنگس اندر، تمہِ ساتہٕ اوس نا معاویہ رضی اللہ تعالیٰ عنہ تہِ۔ رۄبن ووٚن نا، یا رسول، یہِ نہ حض چھُے مگر مومنونو اندر۔ رۄبن ووٚن سٲرسٕے جماعتس، اور مےٚ ہسا کوٚر مومنونن مدد جنگِ حنینس اندر۔ اور ییٚمِس رسول اللہ صلی اللہ علیہ وسلم فرمو، رۄبا معاویہ رضی اللہ تعالیٰ عنہ بچاوُن جہنم کہِ عذاب نِش، سٲنۍ کیٛاہ جرأت چھِ أسۍ کرو وٕنکیٚن کلام أمِس صحابی رسول صلی اللہ علیہ وسلمن متعلق؟ اور یتھ کیٛاہ کوٚر وۄنۍ ترجمہٕ علماہو؟ یعنی ہۄتھ حدیثس ووٚنُکھ کہِ رسول اللہ صلی اللہ علیہ وسلمو کوٚر دعا معاویہ رضی اللہ تعالیٰ عنہس متعلق، رۄبا اکھ بناوُن یہِ پانہٕ تہِ ہدایت یافتہ، بیٚیہِ دیٖزِ أہنٛدِ ذٔریعہٕ لوٗکن ہدایت۔ یتھ منٛز گوٚو، سُہ گوٚو دُنیا، یہِ حظ دیٖنی مسلہٕ۔ یتھ منٛز آو دعا کرنہٕ، رۄبا اُہُنٛد دُنیا تہِ بناو بہتریٖن، اُہُنٛد حساب کتاب، توے ٲسۍ نا کاتب وحی، اُہُنٛد حساب کتاب، اُہُنٛز کیلکولیشن، اُہُنٛز سٹریٹجیز، اُہُنٛد وۄتھُن بِہُن، اُہُنٛد پکُن، رۄبا اُہُنٛد دُنیا تہِ بناو اصل، ہدایت تہِ دِس، جہنم کہِ عذاب نِش تہِ بچاوُن۔ تَلہٕ حظ وۄنۍ کُس انہٕ ہون رسول اللہ صلی اللہ علیہ وسلم ہیوٚر، نعوذ باللہ، رب العالمین سُنٛد ہیوٚر، یُس گوٲہی دی معاویہ رضی اللہ تعالیٰ عنہ متعلق کہِ تِم ٲسۍ عدلہٕ وٲلۍ صحابی۔ اور یِہوٚے اصوٗل چھُ سون تہِ تمام صحابۃ الکبار رضی اللہ عنہم متعلق، کلہم عدول۔ اسہِ نزدیٖک چھُ پرٛٮ۪تھ کانٛہہ صحابی عدلہٕ وول۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، لا تسبوا اصحابی، صحابن مہٕ ؤنِو بُرٕ بلہٕ کِہیٖنۍ۔ لا تسبوا اصحابی، صحابن مہٕ ؤنِو بُرٕ بلہٕ کِہیٖنۍ۔ کیازِ فرمووُکھ، اگر تُہۍ کوہِ احدس تہِ برابر تہِ سۄن کٔرِو خرٕچ، توتہِ تہِ وٲتِو نہٕ میٲنِس صحابی سٕنٛدِس أکِس مُدس، مُد گوٚو یہِ أکِس مۄچھِ منٛز واتان۔ یا ونصیفہ، اگر أڑٕے مُد تہِ میون صحابی خرٕچ کرِ رۄب سٕنٛدِ وتہِ منٛز، پتہٕ کٔرِو تُہۍ کوہِ احدس برابر سۄن خرٕچ، تتھ گٔژھِو نہٕ برابر۔ اور یِتھے کٔنۍ یعنی ابن عمر رضی اللہ تعالیٰ عنہ، گوٚو اسہِ وٕچھ رب العالمین سٕنٛز گوٲہی تہِ صحابن متعلق، رسول اللہ صلی اللہ علیہ وسلم متعلق تہِ، خصوصی طور حضرت معاویہ رضی اللہ تعالیٰ عنہ متعلق، اور امہِ پتہٕ گوٚو صحابن متعلق۔ بوٗزِو کیٛاہ فرماوان عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ عبداللہ بن عمر گٔیو عمر ابن الخطاب رضی اللہ تعالیٰ سُنٛد فرزند۔ اور یِم تہِ ٲسۍ، پرٛٮ۪تھ کٲنٛسہِ صحابیَس چھےٚ نا پنٕنۍ خصوٗصیت، یِم تہِ ٲسۍ تِمو صحابو اندرٕ یِم نہٕ سُنتس اندر کانٛہہ کمپرومائز ٲسۍ کران۔ اگر تۄہہِ بوٗزمُت آسہِ، ییٚلہِ صحابہ ٲسۍ نا پکان کُنہِ وتہِ، عبداللہ بن عمر اوس اکہِ ساتہٕ پکان، أمۍ دیُت کھوٚنٛد پانس۔ صحابہٕ ووٚن، کیٛاہ حظ مسلہٕ؟ فرمونکھ، ییٚتٮ۪ن چھُ اکہِ ساتہٕ کھوٚنٛد لوٚگمُت محمد رسول اللہ۔ گوٚو، یِم ٲسۍ، یتھ أسۍ ونان چھِ، سٹیپ باے سٹیپ کران فالو رسول اللہ صلی اللہ علیہ وسلم۔ اور اکہِ ساتہٕ آیہِ اکھ خاتوٗن عبداللہ بن عمر رضی اللہ تعالیٰ عنہ نِش، فرمونس، تلہٕ حظ مےٚ ؤنِو یتھ مسئلس جواب۔ یُتھُے عبداللہ بن عمر رضی اللہ تعالیٰ عنہ جواب دیُت، امہِ خاتوٗنہِ ووٚن، فرمونس، تۄہہِ حظ دیُتوٕ اکھ جواب، مگر بہٕ گٔیَس تُہنٛدِس بابہٕ صٲبس نِش، حضرت عمر فاروق رضی اللہ تعالیٰ، اور بہٕ گٔیَس تمہِ کھۄتہٕ تہِ افضل صحابی حضرت ابو بکر صدیق رضی، نہ حظ، تِمو دیُت بدل جواب، ژٕ چھُکھ دِوان بدل جواب۔ عقل کیٛاہ ونان؟ عقل ونان عبداللہ بن عمر گوٚژھ ونُن، نہ حظ، میانہِ کھۄتہٕ گژھِ سیوٚدُے کتھا میون مولٕے بہتر، تُہنٛدِ کھۄتہٕ گژھِ زیادٕ بہتر ابو بکر صدیقٕے۔ مگر جواب چھُ دِوان عبداللہ بن عمر، ونان چھِس، عنقریب ترٛایہِ رب العالمین آسمان پٮ۪ٹھ اسہِ پٮ۪ٹھ کنہِ، یعنی عذاب کے طور پر، کیازِ یُس ژےٚ مےٚ جواب دیُتُے، مےٚ دیُتُے جواب قال رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھکھا ونان مےٚ اورٕ قال ابو بکر و عمر؟ یعنی نان کمپرومائزنگ صحابہ۔ یعنی یُس مےٚ جواب دیُتُے، یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ کِتھ کٔنۍ کوٚرُتھ اتھ برابری کہِ نہ حظ، یورٕ چھُ چون جواب یِتھ کٔنۍ، یورٕ چھُ عمر فاروق سُنٛد جواب یِتھ کٔنۍ؟ فرمونس، بفرض اولیٰ چھُ رٹُن اسہِ رسول اللہ صلی اللہ علیہ وسلم۔ ادٕ فرمو میٲنۍ مٲلۍ عمر بن الخطاب رضی اللہ عنہ، ادٕ فرمو ابو بکر صدیق، تعظیم گوٚو پننہِ جایہِ، مگر ییٚلہِ سوالس جواب گوٚو رٹُن، تیٚلہِ گوٚو رٹُن تی، یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم۔ اور یِتھے کٔنۍ ٲسۍ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ اکہِ ساتہٕ پکان اور اتٮ۪ن ٲس نہٕ کانٛہہ تہِ چیٖز ہیٚرِ، یعنی کِہیٖنۍ گُرِس پٮ۪ٹھ، مگر یِمو جُکو اتٮ۪ن کلہٕ تہٕ درٛٲے۔ فرمووُکھ، کیازِ اے عبداللہ بن عمر؟ فرمونکھ، دورِ نبوتس اندر ٲس ییٚتٮ۪ن ییٚلہِ أسۍ پکان ٲسۍ، اتٮ۪ن ٲس کُلِس اکھ لٔنٛڈ، اتٮ۪ن اوس پٮ۪وان سرِ مبارک جُکاوُن رسول اللہ صلی اللہ علیہ وسلم۔ میٲنۍ کیٛاہ مجال چھِ کہِ بہٕ نیرٕ وٕنکٮ۪ن گردن ہیوٚر ہٮ۪تھ اتٮ۪ن؟ ادٕ چھنہٕ اتٮ۪ن امہِ کُلِچ لٔنٛڈ، بہٕ جُکاو توتہِ تہِ کلہٕ۔ اگرچہِ مثال، اگر نہٕ أسۍ کرو یہِ، گۄناہ گار چھُنہٕ یہِ، اگر مسلمان نیرِ وٕنکٮ۪ن تپٲرۍ، پتہٕ دِیہِ نہٕ کھوٚن تتٮ۪ن، پتہٕ جُکایہِ نہٕ کلہٕ، أمِس ونو نہٕ ژےٚ کٔرٕتھ بے ادبی رسول اللہ صلی اللہ علیہ وسلم۔ مگر أسۍ چھِ ونان کہِ تُہۍ وٕچھِو، یہِ کتھ حدس تام اوس کران فالو فُٹ سٹیپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو عام انسانو کھۄتہٕ زیادٕ اوس یہِ کران۔ یِہے فرماوان حضرت معاویہ رضی اللہ تعالیٰ عنہ متعلق، ما رأيت أحدا بعد رسول الله صلى الله عليه وسلم كان أحلم من معاوية رضي الله تعالى عنه۔ ونان، اگر تُہۍ مےٚ پرٛژھِو، مےٚ نسا چھُنہٕ وُچھمُت رسول اللہ صلی اللہ علیہ وسلم پتہٕ حلیم کانٛہہ شخص سوائے حضرت معاویہ رضی اللہ تعالیٰ۔ یہِ چھِ صحابی سٕنٛز زبان۔ حلیم مراد گوٚو بُردبار، دوٗر اندیش، صبر کرن وول۔ ونان، مےٚ چھُنہٕ وُچھمُت رسول اللہ صلی اللہ علیہ وسلم پتہٕ تیُتھ کانٛہہ حلیمہ یُتھ مےٚ وُچھ حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ گوٚو، یہِ چھِ ضروٗرت سمجھنٕچ کہِ معاویہ رضی اللہ تعالیٰ عنہ سٕنٛدِس بارس منٛز چھِ باقٕے صحابہ گوٲہی دِوان کہِ یِم ٲسۍ عدلہٕ وٲلۍ صحابہ۔ اور وۄنۍ یُس وننہٕ چھُ یِوان تۄہہِ، ہے، یِمن حض اوس اختلاف، یہِ حض یِمن اہلِ بیتن سۭتۍ، اور سُہ اختلاف آو تیوٗت، اہلِ تشیعن اندر آو تیوٗتاہ عروج تٔسۍ دِنہٕ، یہِ آو زندگی اور یتھ أسۍ ونان چھِ مرنُک جنگ بناونہٕ۔ اگرچہ یہِ تہِ اوس نہٕ، رسول اللہ صلی اللہ علیہ وسلم اوس گۄڈے پیشن گویی کٔرمٕژ کہِ ییٚلہِ عنقریب جنگ گژھِ، دۄنوٕنی آسہِ اکوے مقصد۔ گوٚو، اگر اختلاف گوٚو حضرت علی رضی اللہ تعالیٰ عنہ اور حضرت معاویہ رضی اللہ تعالیٰ عنہ، تَلہٕ حض اگر دۄنوٕنی ہُنٛد مقصد وٕچھو، دۄنوٕنی ہُنٛد مقصد اوس نا دینِ اسلام۔ دۄیو منٛز ہٮ۪کوا أسۍ ؤنِتھ، أکۍ سُنٛد مقصد حض اوس نعوذ باللہ قرآن اور سنت، بیٚیہِ سُنٛد مقصد اوس کفر؟ اکھ اوس ونان رۄب سٕنٛز عبادت کٔرِو، بیٛاکھ اوس ونان میانہِ اختلافُک باعث ہسا چھُو کہِ رۄب چھُنہٕ عبادتس لایق، نعوذ باللہ۔ گوٚو، رسول اللہ صلی اللہ علیہ وسلم دِژ گۄڈے پیشن گویی اختلاف گژھن، مگر یِمن صحابن ہُنٛد وتھ آسہِ وۄنۍ اکٲے، یِمن ہُنٛد مقصد آسہِ وۄنۍ اکٲے۔ گوٚو، یہِ اوس نہٕ تمہِ درجُک اختلاف یُس اَسہِ آز چھُ یِوان وننہٕ۔ اور یہِ چھُ پانہٕ کران بیان معاویہ رضی اللہ تعالیٰ عنہ، فرماوان، قال رأيت رسول الله صلى الله عليه وسلم يمص لسانه أو قال شفته، يعني الحسن بن علي رضي الله تعالى عنهما، وإنه لن يعذب لسان أو شفتان مسهما رسول الله صلى الله عليه وسلم۔ یہِ کران معاویہ رضی اللہ تعالیٰ عنہ بیان۔ ونان، مےٚ ہسا وُچھ اکہِ ساتہٕ بوسہٕ ہیوٚت رسول اللہ صلی اللہ علیہ وسلم حسن ابن علی رضی اللہ عنہما۔ یعنی ونان چھِنا، یِمن اوس اختلاف پانہٕ ؤنۍ۔ وُچھ، یِم روایت وننو نہٕ تۄہہِ نہ انجینئر علی مرزا، نہ وننو اہلِ تشیع۔ ونان، مےٚ ہسا وُچھ بوسہٕ ہیوٚت اکہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم حضرت حسن ابن علی۔ ونان، مےٚ گوٚو أنٛدٕرۍ کِنی یہِ خدشہٕ، مےٚ دوٚپ، کینٛہہ گژھِ نہٕ وۄنۍ أمِس شخصس، یعنی حسن ابن علی رضی اللہ تعالیٰ عنہ، کینٛہہ دی نہٕ أمِس رۄب وۄنۍ عذاب، یتھ جسمس بوسہٕ ہیوٚت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، وٕچھِو تُہۍ، محبت کیٛاہ اوس أنٛدروٗنی۔ مگر یہِ ہیٚکہِ آز تہِ ٲسِتھ۔ وٕچھ حض، مسجدِ اندر اگر دۄن شخصن اختلاف چھُ گژھان اور دۄنوٕنی، اکھ چھُ ونان، أسۍ حض لاگو مسجدِ ڈایس یُتھ، بیٛاکھ چھُ ونان، یُتھ حض لاگو۔ أسۍ ما بناوو تیُتھ اختلاف، دپو ہے، یہِ حض چھُ زندگی اور موتُک اختلاف۔ گوٚو، وتھ چھِ کُنی، ہُتہِ چھِ یژھان اصلاح، یہِ تہِ چھِ یژھان اصلاح۔ گوٚو، حضرت معاویہ رضی اللہ تعالیٰ عنہن گوٚو علی رضی اللہ تعالیٰ سۭتۍ اختلاف، مگر ہُم تہِ ٲسۍ یژھان اصلاح، أسۍ تہِ ٲسۍ یژھان اصلاح۔ وۄنۍ ییٚلہِ اَسہِ چھُ یِوان وننہٕ، تَلہٕ حض تُہۍ کیٛاہ چھِو ونان؟ أسۍ چھِ ونان، نہ حض، اللہ تعالیٰ گوٚو تِمن رٲضۍ، رسول اللہ صلی اللہ علیہ وسلم گوٚو تِمن رٲضۍ، صحابہ ونان تِمن متعلق رُت۔ أسۍ کم کھیت کی مولی چھِ، أسۍ بیٚہمو وۄنۍ کلام کرنہِ، نہ حض، بہٕ ونے فلٲنۍ جایہِ پزِ ہا ہُمِس صحابیَس یِتھ کٔنۍ پکُن، تیٚلہِ اوس صحیح۔ اہن حض، تِمن گٔے خطا، تِم ٲسۍ بشر، مگر چٲنۍ تہٕ میٲنۍ کیٛاہ چھِ مجال، أسۍ بیٚہمو وٕنکٮ۪ن کلام کرنہِ اور پتہٕ بُرٕ بلہٕ وننہِ صحابۃ الکبار رضی اللہ تعالیٰ عنہ متعلق۔ اکہِ ساتہٕ آو پرٛژھنہٕ معاویہ رضی اللہ تعالیٰ عنہ، فرمونس، ییٚلہِ اختلاف اوس، فرمونس، اے معاویہ، اکھ راوی کران بیان، تۄہہِ حض چھُو اختلاف علی رضی اللہ تعالیٰ عنہ سۭتۍ، مگر تُہۍ کیٛاہ دِل ونان تِمن متعلق؟ فرمونکھ، واللہ هو خیر منی۔ فرمونکھ، رۄب سُنٛد قسم، سُہ ونان پوٚز، علی رضی اللہ تعالیٰ عنہ چھُ میانہِ کھۄتہٕ بہتر۔ گوٚو، أنٛدروٗنی اوس محبت تِمن، اور أنٛدروٗنی کٔرۍ تِمو ایگریمنٹس تہِ توے کہِ أسۍ کرو نہٕ جنگ۔ مگر أزیُک 1450 ؤری پتہٕ چھِ نیران پننِس پانس ونان وٲلۍ مسلمان، نہ حض، یہِ چھُ خطرناک مسلہٕ، أسۍ ہٮ۪کو نہٕ معاویہ رضی اللہ تعالیٰ عنہس متعلق رُت ؤنِتھ۔ کیازِ ونکھ نہٕ رُت؟ أمِس ہے رۄبن ووٚن رُت، أمِس ہے رسول اللہ صلی اللہ علیہ وسلم ووٚن رُت، اور أمِس ہے صحابۃ الکبار رضی اللہ تعالیٰ عنہم ووٚن رُت۔ بہٕ کرٕ ییٚتھۍ پٮ۪ٹھ اختتام انشاءاللہ تعالیٰ۔ اکھ زٕ حدیث مبارک کرٕ بہٕ تۄہہِ کُن بیان۔ یتھ اندر اکھ حدیث مبارک چھُ امام احمدس متعلق، عن ابن عباس رضی اللہ عنہما قال ما كان معاوية على رسول الله صلى الله عليه وسلم متهما۔ ونان حضرت معاویہ رضی اللہ تعالیٰ عنہ اوس سُہ صحابی رسول ییٚمِس اکھ خصوصیت یہِ ٲس کہِ یہِ اوس بڑٕ محتاط روزان ییٚمہِ ساتہٕ یہِ بیان کرِ ہا، قال رسول اللہ صلی اللہ علیہ وسلم۔ محتاط مراد گوٚو، یہِ اوس یوٗتاہ رۄبس کھوژان، یہِ اوس ونان، ہے، کینٛہہ گوٚژھ نہٕ گژھُن الفاظن اندر ہیٚرِ بۄن۔ یُس یوٗتاہ کھوژِ رسول اللہ صلی اللہ علیہ وسلم سُنٛد حدیث بیان کرنس اندر یوٗتاہ محتاط روزِ، أمِس متعلق روزوا أسۍ غیر محتاط وۄنۍ آز کلام کرنس اندر؟ اور یِتھے کٔنۍ کران بیان عبداللہ بن مبارک، أتھۍ پٮ۪ٹھ کرو، مےٚ پیٚیہِ نظر اُکُن، توے نتہٕ کریو مےٚ اختتام۔ عبداللہ بن مبارک چھُ جلیل القدر محدث، سٲری چھِو تُہۍ زانان۔ یِمن آو پرٛژھنہٕ اکہِ ساتہٕ، فرمونکھ، اے عبداللہ بن مبارک، تُہۍ ؤنِو اَسہِ، رُت گژھیا معاویہ رضی اللہ تعالیٰ عنہ یا عمر بن عبدالعزیز رحمہ اللہ؟ وٕچھِو، معاویہ رضی اللہ تعالیٰ عنہ چھُ صحابی، مگر سُہ صحابی یِمن اختلافات گٔے پانہٕ ؤنۍ رژھ کھنڈ، اور یِمو دیٖنٕچ خدمت کٔر، مگر اختلاف گٔے، گوٚو کلام گوٚو یِمن پٮ۪ٹھ۔ مگر عمر ابن عبدالعزیز چھےٚ سۄ مشہوٗر ہستی، یۄس نہٕ صحابی چھِ کینٛہہ، یُس تابعیٖن اندر چھِ۔ أمۍ کٔر تیٖژاہ دیٖنس خدمت، بیٚیہِ چھُنہٕ أمِس پٮ۪ٹھ کلامٕے ہٮ۪کان وٕنکیٚن کٔرِتھ کانٛہہ۔ توے آو یہِ سوال کرنہٕ عبداللہ بن مبارک رضی اللہ تعالیٰ عنہ، اے عبداللہ بن مبارک، ہُہ چھُ صحابی، مگر تِمن گٔے اختلاف علی رضی اللہ تعالیٰ عنہ سۭتۍ۔ یہِ چھُ غیر صحابی، أمۍ تہِ کٔر دیٖنس واریاہ خدمت، مگر اختلاف چھِس نہٕ۔ سٲنۍ عقل چھِ وَنان، أسۍ وَنو، ہے نہ حظ، تیٚلہِ گژھِ سُے بہتر، ییٚمِس نہٕ اختلافات گٔے صحابیَن سۭتۍ۔ مگر بوٗزِو کیٛاہ دیُت جواب عبداللہ بن مبارک، واللہ، فرمونکھ، رۄب سُنٛد قسم، ان الغبار الذي دخل في انف معاویہ مع رسول اللہ صلی اللہ علیہ وسلم افضل من عمر بن العزیز ب1000 مرہ، او کما قال علیہ الصلوۃ والسلام۔ فرمونکھ، تۄہہِ کم زٕ ہستی کرو کمپیئر؟ تۄہہِ چھو پتہ معاویہ رضی اللہ تعالیٰ عنہ سٕنٛدِ نستہِ اندر ییٚمہِ ساتہٕ تِم گُرِس پٮ۪ٹھ ٲسۍ آسان رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، پتہٕ یۄس معاویہ رضی اللہ تعالیٰ ہس نستہِ اندر گٔے گرد، فرمونس، سۄ گرد چھِ 1000 گنہٕ بہتر عمر ابن عبدالعزیز سٕنٛدِ کھۄتہٕ۔ سُہ عمر ابن عبدالعزیز یۄس ییٖژاہ مشہوٗر ہستی چھِ، یۄس نوٹیبل پرسنلٹی چھِ دیٖنِ اسلامس اندر، کہِ أمۍ کۭژاہ خدمت چھِ کٔرمٕژ دیٖنِ اسلام۔ فرمونس، توتہِ تہِ گژھِ صحابی غیر صحابی سٕنٛدِ کھۄتہٕ بہتر۔ اور یِہوٚے کران توے بیان عبداللہ بن مبارک رحمہ اللہ، ونان، یُس معاویہ رضی اللہ تعالیٰ عنہس بُرٕ بل ونہِ، أمۍ ووٚن تمام صحابن بُرٕ بل۔ توے بنوو علماء کرامو صحابین ہٕنٛدِس، حُبِ صحابین ہٕنٛدِس بارس منٛز لٹمس ٹیسٹ حضرت معاویہ رضی اللہ تعالیٰ۔ یہِ چھُ کران بیان شیخ ظہور احمد شاہ المدنی حفظہ اللہ تہِ، ونان، ییٚمۍ معاویہ رضی اللہ تعالیٰ عنہ بُرٕ ووٚن، یِتھ کٔنۍ عبداللہ بن مبارک ونان، یہِ چھُ تمام صحابن ہُنٛد گُستاخ۔ یُس صحابن ہُنٛد گُستاخ بنیو، یہِ کپٲرۍ گژھِ کامیاب؟ ونان، ییٚمۍ وۄنۍ معاویہ رضی اللہ تعالیٰ عنہ سۭتۍ محبت کوٚر، یِہوٚے چھُ کران جملہٕ صحابن سۭتۍ محبت۔ رب العالمینس کُن چھُ دعا کران، رب العالمین دِیِن اَسہِ تمام صحابین سۭتۍ محبت کرنُک توفیق۔ اقول قولی هذا واستغفر الله لي ولكم. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور